لبیک یا مہدی۔ لبیک، لبیک، لبیک یا مہدی۔ شہنشاہ کشمیر، قائد ملت، سرمایہ ملت، الحاج آغا سید حسن صٲب۔ زندہ باد۔ آغا سید حسن صٲب۔ زندہ باد۔ نعرۂ صلوات۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا ونبينا محمد وآله الطيبين الطاهرين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. أما بعد، اساتذہ کرام، حضرات حاضرین، میانیو عزیز بچو تہٕ بچیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ شیعہ تمام طالبات، پننِس مرکزس پٮ۪ٹھ یِکوَٹہٕ جمع کٔرِتھ، تاکہِ ملکی بشریت ابا صالح سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ کرو تس جناب سٕنٛدِس خدمتس منٛز پنُن والہانہ عقیدت پیش تہٕ تس سۭتۍ وابستگی ہُنٛد کرو اظہار۔ امہِ کھۄتہٕ کۄس خوشی ہیٚکہِ ٲسِتھ؟ دوٚیمہِ پٮ۪ٹھٕ مرکزی دربارس تام عالمگیر دربار، دُنیہٕکۍ مظلوٗم کردار، لُکن ہُنٛد توجہ پھِرِو۔ اگر نجاتٕچ وَتھ ژھانٛڈان چھِو، تیٚلہِ چھو اَکٲے وَتھ۔ سۄ چھِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز وَتھ، ییٚمہِ سٕنٛدِس ظہوٗرس دُنیا پیاران چھُ، پیاران چھُ۔ سُہ کَرِ دُنیاہَس ظُلمہٕ جورٕ منٛز، ظُلمہٕ سِتمہٕ منٛز۔ کوتاہ تہِ ہاوو، کوتاہ چھُ دُنیا وٕنکیٚنَس ظُلمہٕ جورَس منٛز ڈَبان۔ یُس اقوام متحدہ دُنیاہُک چھُ، تَمیُک چارٹرٕے اوس یِہوٚے، سُہ کَرِ عالم اِنسٲنیتَس منٛز عدل و انصاف پٲدٕ۔ باہمی احترام جذبہٕ پٲدٕ۔ مگر سُہ چھُ یرغمال بنومُت۔ سُہ چھُنہٕ ہٮ۪کان پنٕنۍ ذمہٕ دٲری نِبھٲوِتھ۔ سُہ تہِ دُنیہکیو گُنڈو پنُن اسیٖر بنوومُت۔ وٕنکیٚنَس چھُ دُنیاہَس منٛز اکھ ولی عہد المسلمین حضرت آیت اللہ خامنہ ای، امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز علم ہٮ۪تھ دُنیاہَس بیدار کران۔ ؤلِو، اگر تۄہہِ عدل انصاف ژھانٛڈُن۔ کیٛاہ چھُ؟ ؤنِو، یہِ کیٛاہ چھُ؟ سوت۔ ؤنِو، یہِ کیٛاہ چھُ؟ تُہنٛدِ باپتھ تہٕ سوت، یۄس تۄہہِ عدل و انصاف فراہم کرِ، عدل و انصاف تُہنٛدٮ۪ن دروازن تام واتناوِ۔ حدیثس منٛز چھُ یتھ منٛز کٕہٕنۍ اختلاف چھُنہٕ۔ بین الفریقین، زمین شیعہ بایَن درمیان متفق حدیث چھُ۔ اے جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یتھ حدیثس منٛز فرمومُت چھُ کہ اگر دُنیاہس منٛز اکھ دۄہ تہِ روزِ نہٕ باقٕے، مگر اکھ دۄہ کَرِ تیُتھ بنایس، یتھ دۄہس منٛز میانیو اہلِ بیتو منٛز اکھ دُنیاہس عدل و انصاف سۭتۍ بَرِ، ییٚلہِ سُہ ظُلم و جور سۭتۍ فرق آسہِ آمُت۔ یِہوٚے خوشی مناونہٕ خٲطرٕ أتھۍ پٮ۪ٹھ اکھ تجدیدِ افکار باپتھ چھِ أسۍ جمع گٔمٕتۍ۔ أسۍ کرو پنُن پان اتھ آے، اتھ پاے۔ أسۍ بنو امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِ اعوانو منٛز، انصارو منٛز، یُس تٔمِس نِشن دُنیاہس منٛز پھٔہلاوان چھُ۔ تَمیُک یار بنو، تَمیُک غمخوار بنو۔ یہِ چھِ سٮ۪ٹھاہ خوشی ہٕنٛز کَتھ۔ یہِ جذبہٕ ہٮ۪تھ یور، یہِ جذبہٕ ہٮ۪تھ چھُ یَتھ ریلی منٛز تُہۍ شرکت کران۔ انشاءاللہ یہِ چھُ لبنہٕ یِوان۔ بس تُہۍ یۄس کُے چھو، یِم لۄکٕٹۍ بچن بچی چھو، انشاءاللہ مستقبل تُہُنٛد آسہِ اتھ لایق، اتھ فائق کہ امام سٕنٛدِس ظہوٗرس منٛز گژھِ جلدی تہٕ عدل و انصاف گژھِ دُنیاہس پٮ۪ٹھ قٲیِم۔ بہٕ چھُس یِمن الفاظن سۭتۍ تُہنٛدٮ۪ن استادن، تُہنٛدٮ۪ن منتظمن، بیٚیہِ علماء کرامن، بیٚیہِ تۄہہِ سارنٕے أمِس جناب سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ اَتہِ تبریٖک کران، بیٚیہِ چھُس دعا کران، یِہوٚے دعا کٔرِتھ چھُسو بہٕ تۄہہِ رۄخصت کران۔ پروردگارا، بحق محمد و آل محمد، اَسہِ سارنٕے مومنن، جوانن، لۄکٹٮ۪ن، بڑٮ۪ن، زنانن، مردن، امام باقر علیہ اللہ تعالیٰ فرجہ شریف سٕنٛدِ اعوانو منٛز، انصارو منٛز بننُک توفیق عطا۔ الحمد لله رب العالمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ سٲری نظمہِ ہَس پٮ۪ٹھ خاص خیال تھٲیِو کینٛہہ۔ روزن یہِ پیغام بڈگوم تام۔ برونٛہہ برونٛہہ آسن علماء دین حضرات انشاءاللہ تۄہہِ۔ سٲری تھاوَن خاص کر مکتبس منٛز یِم آسان چھِ مکتب پٮ۪ٹھ آمٕتۍ، تِمن چھِنہٕ باقٕے یِم تَتھ منٛز نیٚبرِم واتان چھِ، پَتہٕ چھُ مُختٔلِف کران چھِ، تِمن دِنہٕ تَمیُک اِجازت کِہیٖنۍ۔ سٲری واتن اَصٕل پٲٹھۍ منظم سان یِوان۔